یِم سِنۍ کیٛاہ بہٕ تھٲوِکھ سٲری شۄنٛگِتھ۔ مگر اکھ چیٖز چھُ، ییٚلہِ یِمن نیٚنٛدرِ تُلن، بُنۍ بُنۍ تُلن یِم سٲرسٕے۔ وٕچھ کِتھ پٲٹھۍ چھِ اکھ أکِس پٮ۪ٹھ شۄنٛگِتھ یِم دَنہِ پھٔلۍ، ہِندی روغن جوش۔ بس أمِس چھِ یَتھ چھِ زیادَے پَہَن نیٚنٛدٕر پیٚمٕژ۔ مگر ییٚلہِ پنٛنِس خصلتَس پٮ۪ٹھ یی، اَتھ پٮ۪ٹھ چھےٚ لڑایہِ لگان۔ ہے، ترٛاو حظ بیٚیہِ رَس قطرٕ۔ یہِ گوٚو کۄرمَے خاص۔ یہِ چھُ سارنٕے باسان خاص۔ باقٕے چھُ یِوان ؤتھِتھ۔ پریشر، ہے، زیادٕ پریشرس منٛز ہا گوٚکھ، ہے، ژٕ ہا گوٚکھ زیادٕ پریشرس منٛز۔ ہے، یوٗتاہ ووٚنُے نہٕ ژےٚ۔ سِنۍ کیٛاہ بٲے سٲری شۄنٛگِتھ، وۄنۍ کیٛاہ بہٕ وُزنٲوِکھ یِم؟ وۄنۍ کیٛاہ بہٕ لوٚگ بانَن گژھُن ڈَنۍ ڈَنۍ تہٕ بَنۍ بَنۍ۔ وٕچھ سا، یَتھ وَنان یَکھنی چُپ۔ چُپ بہٕ ہا ترٛاوان تَمہِ آیہِ۔ اوہو، زَن چھُ ایٹم بم۔ أکۍ کیٛاہ کھولُکھ اَمہِ منٛزٕ ایٹم بم۔ یَتھ وَنان گۄشتابٕے ٹھَنۍ۔ ییٚلہِ پٮ۪وان چھِ ترٛامہِ پٮ۪ٹھ، اَتھ چھُ لَگان بَنۍ بَنۍ۔ یَتھ جِناب وَنان ہِندی روغن جوش۔ أمۍ مون نہٕ زانٛہہ اُردو پَرُن، نہ عربی تہٕ نہ اِنٛگلِش۔ یِم گٔے مشروٗمی خاص۔ ییٚلہِ اَژان چھُ، اَنٛدر چھُ دِوان پھاس۔ یَتھ وَنان میتھی کُرکُر۔ زَن چھُ اِنسان کھٮ۪وان کُرکُرے تہٕ لیز۔ یَتھ وَنان کۄرمَے کوٚر۔ یہِ چھُنہٕ کھٮ۪تھ اَنان زانٛہہ تہِ کھُر۔ یہِ چھو تۄہہِ پَیی، یہِ چھُ بدنام۔ ہنٛگہٕ تہٕ منٛگہٕ پٮ۪ٹھ بدناوان۔ اَدٕ سا، یہِ گوٚو دَنہِ پھوٚل۔ اَتھ چھِ سٲری وَنان، یہِ چھُ کھیوٚن چھُ سۄنَتھ۔ ہتا باقٕے کیٛاہ چھُ؟ باقٕے چھُنہ سۄنَتھ؟ نہ، باقٕے چھُ فرض، فرض ما پالہن کِہیٖنۍ، صرف یِمَے سۄنَتھ۔ یہِ گوٚو کبابَے کُک۔ وٕچھ حظ اعظم صٲب، یہِ حظ گٔے سٲنۍ ترٛٲم تیار۔ یَتھ لگان وَن خۄدا سۭتۍ تِمن آمژٕ، یَتھ حظ وَنان میتھِ، میتھِ چکوری۔ یَتھ کیٛاہ بیٚہن ژور تَمہِ آیہِ، اللہ تعالیٰ دِنۍ، اگر پوٗنٛژِم پیٚیہِ تٔمِس کھٮ۪ن کَلہٕ کِہیٖنۍ۔ یہِ گٔے کبابے رُگری۔ یَتھ وَنان دَنہِ پھٔلے چونٛچے۔ یہِ گوٚو تندوٗری چِکن۔ گٔے تَبَکھ ماز۔ گوٚو شٲمی کبابہٕ، یہِ گوٚو ہِندی کبابہٕ، پٮ۪ٹھٕ گٔے شیٖرِتھ تہٕ بادام۔ پَکھ حظ عبدالرشیٖد۔